الحمد لله إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهون عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون اذكروا الله يذكركم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون جمعة حزب اختتام وش مكان غزير شاد اگر ییٚتھنَس کانٛہہ چون بوے آسہِ ییٚمۍ میتھمیٹِکٕس پوٚرمُت آسہِ سُہ یی برونٛہہ کُن جان یُس لیکچرر آسہِ یا ٹیٖچر آسہِ میتھمیٹِکسَس اَندَر سُہ یی برونٛہہ کُنَتھ زٕ گُزٲرِشات کَرٕ بہٕ تٔمِس اگر چھُ کانٛہہ پَنُن بوے چھا حظ کانٛہہ میتھمیٹِکسَس اَندَر چھا کانٛہہ ییٚتٮ۪ن ییٚتہِ چھُنا کٕہٕنۍ اَسہِ میتھمیٹِکسَس اَندَر چھا اَسہِ کانٛہہ بوے چھا حظ کانٛہہ پَنُن بوے بی ٹیک کٔرِتھ ایم ٹیک کٔرِتھ چھا اَسہِ کانٛہہ سِوِل اِنجیٖنیرِنٛگ وغیرہ مےٚ باسان ییٚتہِ چھُنہٕ کٕہٕنۍ تیٚلہِ وَنا بٕے وٕچھِو حظ یِم چیٖز کِتھ کٔنۍ چھِ پاسِبٕل اگر کانٛہہ یِیہِ بہٕ وَنہٕ ہا تٔمِس یِم چیٖز کِتھ کٔنۍ چھِ پاسِبٕل یِم چھِ پاسِبٕل اَتھ چھُ مےٚ سولوٗشَن بَنومُت اگر تُہۍ ساتھ دِیِو اِنشاء اللہ لوگوں کے ساتھ کے بغیر کُچھ نہیں ہوتا تُہۍ ؤنِو ژےٚ کیٛازِ چھُے یہِ دَرٕد یہِ دَرٕد پیٚیہِ مےٚ تیٚلہِ مےٚ اوس نہٕ تَران فِکرِ ییٚلہِ فیس بُکَس پٮ۪ٹھ اوس آسان ہے فَلٲنۍ ہسا چھُ کِڈنی پیشَنٛٹ أمۍ سٕنٛدِ خٲطرٕ کٔرِو معاونت مےٚ اوس نہٕ یہِ سَمجھی یِوان مگر اَسہِ سوٗز اللہ تعالیٰ ہُنٛد گَرٕ اِمتِحان مےٚ چھِ موج پَنٕنۍ کِڈنی پیشَنٛٹ سی کے ڈی پیشَنٛٹ لاسٹَس ٹایم ییٚلہِ کانٛہہ علاج بَنیو ڈاکٹر صٲبَن دوٚپ ڈایلِسِز بہٕ چھُس ژھانڈان ڈایلِسِز سٮ۪نٹَر سٲری چھِ پیڈ ڈایلِسِز سٮ۪نٹَر پَتہٕ چھُس بہٕ وٕچھان دِلہِ اَندَر چھُ ڈایلِسِز سٮ۪نٹَر یہِ ہَسا چھُ مُفتٕے تھوٚومُت تَمام لوٗکَن خٲطرٕ ییٚتہِ چھُ گولڈَن کارڈ نٮ۪برٕ چھُنہٕ گولڈَن کارڈ کینٛہہ تَوَے موٗجوٗب چھِ یِم کَتھٕ کَرنہِ ضٔروٗری میٛانہِ وزیٖزو مےٚ چھُ اَتھ منٛز سوٚلوٗشَن بَنومُت کٔشیٖرِ منٛز چھِ 80 لاکھ مُسلمان 80 لاکھ مُسلمان پاپُلیشَن اگر أسۍ 10 لَچھ کَڑو نٮ۪برٕ یِم چھِ بِلو پُوَرٹی لایِن تَتہِ بَچے 60 لاکھ اگر 60 لَچھ مُسلمان پٔر ڈے ییٚتہِ چھِ سِگریٹ چٮ۪وان یِم 100 رۄپیَس اگر پٔر ڈے مُسلمان اَکٕے اَکٕے رۄپَے دی تِم کوٗتاہ گوٚو أکِس دۄہَس کوٗت حظ گوٚو یہِ اگر اَکھ شخص أکِس دۄہَس 1 رۄپَے دی یہِ کوٗتاہ گوٚو أکِس دۄہَس گوٚو نہ یہِ 60 لَچھ اگر یہِ أکِس دۄہَس 60 لَچھ دِوان چھُ میٛانیو عزیٖزو أکِس دۄہَس منٛز کَرو أسۍ 60 لاکھ جمع پَتہٕ ما دِن سٲری اَکٕے اَکٕے رۄپَے کانٛہہ دَپہِ میٛانہِ طرفہٕ گوٚو 100 رۄپیہِ دَپہِ نہ میٛانیو عزیٖزو أکِس ڈایلِسِس سٮ۪نٹَرَس بَناونَس چھِ لَگان 50 لاکھ رُپیٖز 50 لَچھ رۄپیہِ چھِ لَگان ڈایلِسِس سٮ۪نٹَر بَناونَس اگر یِم 60 لَچھ أسۍ أکِس دۄہَس بَنان چھِ 30 دۄہَن منٛز کٔژ ڈایلِسِس سٮ۪نٹَر گژھِ کٔژ ڈایلِسِس سٮ۪نٹَر گژھن 30 دۄہَن منٛز اور ایک سال میں کِتنے ڈایلِسِس سٮ۪نٹَر ہوں گے یِم سٲری ہٮ۪کہوکھ أسۍ وقف کٔرِتھ اِنشاء اللہ مےٚ مہٕ دِیِن کٕہٕنۍ صاف چلا تھا اکیلے أسۍ کاروامہٕ لوگ جُڑتے گٔے کاروامَن تہ گٔیا لُکھ یِن اِنشاء اللہ لُکھ یِن اِنشاء اللہ تُہۍ سٲری کٔرِوا مےٚ مَدَد اِنشاء اللہ تُہۍ سٲری کٔرِوا یہِ عہد أسۍ اَنو سُے اِسلام بیٚیہِ یُس اِبنِ سینا سٕنٛدِس دورَس منٛز اوس ییٚتہِ مُسلمانَن ہِنٛدِ خٲطرٕ کاڈیولاجی سیٚکشَن تہِ اوس مُفتٕے علاج اوس گژھان ییٚتہِ مُسلمانَن ہِنٛدِ خٲطرٕ سیکیٹرِک اوس کاڈیولاجی اوس گیسٹرو اوس تَمام چیٖز ٲسۍ یِمَن ہٕنٛدۍ دُکان کَرو بنٛد اِنشاء اللہ ہم اِنشاء اللہ وقف کَرنہٕ کے لیے تیار ہے سٲری مُسلمان تھاوو عہدٕ اِنشاء اللہ رحمان اگر آپ ساتھ دوگے گۄڈنیُک ڈایلِسِس سٮ۪نٹَر پیٚیہِ مُفتٕے سرینگرَس منٛز اِنشاء اللہ چھُوا سٲری ساتھ دِنہٕ خٲطرٕ تَیار اِنشاء اللہ اِنشاء اللہ عظیٖم اکھ رۄپَے چھِ دِنۍ اکھ رۄپَے یہِ چھُنہٕ زیادٕ کَتھ 1 رُپیہ ہمیں دیٖن کی طرف دینا ہے انشاء اللہ العزیز ہم ڈایلِسِس سینٹر کیا ہم ایک بہت بڑا سپر سپیشلٹی ہاسپِٹل قائم کرنے کے لیے تیار ہے انشاء اللہ المستعان انشاء اللہ المستعان رب العالمین سُنٛد تہٕ تُہُنٛد گژھِ ساتھ آسُن انشاء اللہ کرو أسۍ سرینگرٕ پٮ۪ٹھ شروٗع انشاء اللہ ایک ڈایلِسِس سینٹر پہلے سرینگر میں کھُلے گا تمہِ پتہٕ باقین ڈِسٹرکن منٛز یِتھٕے کٔنۍ انشاء اللہ ییٚلہِ أسۍ انشاء اللہ سفیٖشنٹ گژھو پتہٕ ترٛاوو دوٚیِم پتہٕ ترٛاوو ترٛیٚیِم کانٛہہ تہِ کِڈنی پیشنٹ روزِ نہٕ لاچار انشاء اللہ واللہ العظیم یہِ بہت بڑا کٲم ہے کانٛہہ کِڈنی پیشنٹ روزِ نہٕ لاچار کانٛہہ کِڈنی پیشنٹ روزِ نہٕ ماتحت أمِس چھُنہٕ بیٚچھُن کینٛہہ أمِس چھُنہٕ اَتھٕ دارُن کٲنٛسہِ میانہِ عزیٖزا کیازِ أمِس چھُ مُسلمان بٲیِس پٮ۪ٹھ نظر
المسلم اخو المسلم المسلم مراه المسلم مسلمان چھ مسلمانس بوئے میں عزیز پانچ ہتھ روپیہ دعا کر یا پانچ ہتھ روپیہ امی دعا خط رب العالمین کرنس قبول رب العالمین کرنس قبول رب العالمین کرنس قبول بیٹی دن سن بوئے پانچ ہتھ روپیہ اللہ تعالیٰ کرنس قبول تھی ساری چھو ام چیز خطر ساتھ دن خطر تیار انشاء اللہ تھی ساری چھو ساتھ دن خطر تیار انشاء اللہ رب العالمین دینو برکت رب العالمین دینو برکت انشاء اللہ ہم ان قریب ایک مہم شروع کرنے والے ہیں انشاء اللہ مستعان رب العالمین کرو تو دن دگنی رات چگنی ترقی قوم کے لیے ایک آپ ڈائلسس سینٹر کھڑا کیجیے تو بجو تہندن گھرن کتا بھار ہے حضرت اللہ کہ تر تی فکر تمہ سات یم سات گرس اندر پیشنٹ آئے یہ پرزو تمس تمس پرزو دپزو سات حض یت کیا دلیل یہ کیا یہ کڈنی پیشنٹ وغیرہ یہ کیا قصہ ات مز کیا دلیل رب العالمین منگو ربا سارے بیمار سو شفا ربا سارے بیمار سو شفا بتانا چاہتے ہیں کہ تو ایشو انشاءاللہ پڑھیں گے آپ کو آگے آنا ہے ایک کوالیفائر کو آگے آنا ہے پی ایچ ڈی اسکالر سے مسجد میں برو کو انشاءاللہ الرحمن بزرگ کے لیے دعا سے مسجد کامیاب انشاءاللہ بزرگ برو کو سائن کا لے تاج اس میں انشاءاللہ الرحمن کامیاب رب العالمین کے لیے برکت رب العالمین کے لیے برکت پہ یہ مستی عائشہ بس کرو کانٹیکٹ یا پارسل سے کرو کانٹیکٹ انشاءاللہ بزرگ کے لیے مشاورت سے کتنا ہے اس کا کیا ہے اس کا بزرگ یہ تو ایک مشورہ کے لیے نہیں بیٹھا ہوں انشاءاللہ تو شو ناگام سے تم زیادہ کم بس کرنا تو یہ شو پتہ کہ کرنا سے ضرورت ہے کتنا ہے ضرورت وہاں تو ہمیں اس کے اس کے ہسپتال پر گسل چھ ساس ہونے کام سے ہوتا ہے اس نئے سے سٹارٹ مگر میں مدر سی کے لیے پیشنٹ میں پتہ پر کہ وہ انجیکشن کریں ایم ایل او ایس ایس دی باقی چیز دی تقریبا 10 ساس پر واقع رہتا سی مسن 5 6 الحمد للہ الحمد للہ اللہ تعالیٰ کے برکت سائے رب العالمین کے برکت اور بھی اگر کسی کو کچھ دینا ہوگا تم کہہ رہے ہیں ان شاء اللہ غلام بین باٹس 50 ساس رکھے اللہ اکبر اللہ اکبر اللہ اکبر یہ اس مسجد تین عالیشان بنان اکھ کروڑ زز کروڑ تے تے کروڑ اگر مسجد تین شڑے مسجد مگر سانی ماجہ خطرہ پردو ہسپتال اچھا گورنمنٹ ہاسپٹل پردہ گورنمنٹ تک پردہ تھا اگر میان ماجہ بیس پردہ آئی ہاسپٹل ان شاء اللہ تیل کامیاب اگر تین شڑے مسجد مگر ہاسپٹل زبردست ہم کامیاب ہیں ان شاء اللہ کامیاب ان شاء اللہ کامیاب ان شاء اللہ تھی ساری دتو ساتھ رب العالمین کرو مسائتی ترقی اللہ تعالیٰ کرو آباد اگر بیس شروع اس نیرو ان شاء اللہ اس لیے اگر بیس کنسن سی جلدی حضرت فون نمبر یہ کہ میں یہ آج زیادہ ایم پی اے وغیرہ کر رہا تھا اگر اکاؤنٹ کھول لے اکاؤنٹ کھول انشاءاللہ پتہ چل جائے انشاءاللہ باقی ٹیکس سٹیٹ کے زیادہ وقت تک مزہ اہن حظ اہن حظ پارٹس سے اتنا سائز ہے کہ مجھ سے جو تم کانٹیکٹ فون نمبر کرو اپ سوشل میڈیا پر ساتھ میں زیادہ انشاءاللہ انشاءاللہ نمبر بھی